بادشاہ جرم مارا درگذار، ما گنہگاریم و تو آمرزگار۔ تو نکوکاری و ما بد کردیم، جرم بے اندازه بے حد کردیم۔ أسۍ چھِ منٛگان اللہ تعالیٰ ہس، یا اللہ، سانٮ۪ن گۄناہن تہِ کر تہٕ مغفرت، سانٮ۪ن گۄناہن کر تہٕ عفو۔ یا رب، گۄناہم عفو نمایی چه شود، بر من در مغفرت کشایی چه شود۔ این زنگ وجود وهمی ظلمانی، از آینهٔ دلم زدایی چه شود۔ یا رب، به نیاز خود ننازم چه کنم، گر نپذیری عجز و نیازم چه کنم۔ دور افکنی از حریم رازم چه کنم، سویی که روم چه چاره سازم چه کنم۔ سون چارٕ ساز چھُکھ ژٕے۔ اَسہِ تہِ کر، سون چارٕ کر، سانٮ۪ن سارنٕے گۄناہن کر مغفرت۔ الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين، وعلى جميع إخوانه من الأنبياء والمرسلين، وعلى جميع عباد الله الصالحين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سورہ فاتحہ چھُ مکی، ستھ آیہِ کریمہ۔ بسم اللہ الرحمن الرحیم۔ الحمدللہ، سٲری تعریف، مدح تہٕ ثنا پزن تٔسۍ ذاتِ پاکس، یسُنٛد ناو چھُ حضرت اللہ، کیازِ پرٛٮ۪تھ چیٖزا تہٕ پرٛٮ۪تھ نعمتا پٲدٕ کرون تہِ چھُ سُے، عطا کرون تہِ چھُ سُے۔ لہذا شوٗبن سٲری حمد و ثنا تٔسۍ یوت۔ رب العالمین، یُس مٲلِک تہٕ پرورش کرون چھُ سارنٕے عالمن ہُنٛد۔ مخلوقاتن ہُنٛد اکھ اکھ جنس چھُ گٔنزرنہٕ یِوان اکھ اکھ عالم۔ مثلاً عالم ملائکہ، عالم انسان، عالم جن، عالم جمادات، عالم نباتات، عالم وحوش و طیور۔ الرحمن الرحیم، یُس سارنٕے رحم کرون چھُ دُنیاہس اندر، یُس پنٕنۍ رحمت جٲری تھاوُن چھُ باایمانن پٮ۪ٹھ ٲخرتس اندر۔ مالک یوم الدین، یُس مٲلِک تہٕ اختیار وول چھُ جزٕکہِ دۄہُک، جزُک دۄہ گوٚو قیامتُک دۄہ، ییٚمہِ دۄہ رٹن سٲری پننٮ۪ن عملن ہُنٛد بدلہٕ، ییٚمۍ یُتھ کوٚرمُت آسہِ، سُہ تُلہِ تیُتھُے پھل۔ ایاک نعبد و ایاک نستعین، چٲنی یٲژ چھِ أسۍ بندگی تہٕ پرستش کران، بیٚیہِ نہٕ کٲنٛسہِ ہٕنٛز۔ بیٚیہِ چھِ أسۍ ژےٚ یوت یٲری تہٕ مدد منٛگان، بیٚیہِ نہٕ کٲنٛسہِ۔ یہِ چھُ بندن ہٕنٛدِ طرفہٕ خدایہِ سٕنٛدِ درگاہہِ اندر التجا۔ یہِ ہیٚچھنٲوۍ اللہ تعالیٰ ہن پنٕنۍ بندٕ کہِ تٕہنٛدِس دربارس اندر کِتھ پٲٹھۍ گژھِ حٲضِر سپدُن، کِتھ پٲٹھۍ گژھِ سوال کرُن۔ اہدنا الصراط المستقیم، ہاو اسہِ سیٚز وتھ دیٖنٕچ۔ صراط الذین انعمت علیہم، وَتھ تِمن لوٗکن ہٕنٛز یِمن ژےٚ نعمژ عطا کَرٮ۪تھ، یعنی نبوتٕچ نعمت، رسالتٕچ نعمت، صدیقیتٕچ نعمت، شہادتٕچ نعمت، صالحیتٕچ نعمت۔ غیر المغضوب علیہم ولا الضالین، تِہنٛز وَتھ نہٕ یِمن پٮ۪ٹھ چٲنۍ ژکھ چھےٚ، یِمن پٮ۪ٹھ ژٕ بیزار چھُکھ تِہنٛزِ نافرمٲنی ہٕنٛدِ سببہٕ۔ بیٚیہِ نہٕ تِہنٛز وَتھ یِم گُمراہ سپٕدۍ وَتہِ نِش ڈٔلۍ۔ تِم گٔے یہوٗد و نصارا، بیٚیہِ سٲری بٲطِل فرقہٕ، یِم افراط و تفریطس مبتلا سپٕدۍ۔ صدق اللہ مولانا العظیم وصدق رسولہ النبی الکریم ونحن علی ذلک من الشاہدین والشاکرین والحمد للہ رب العالمین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ اللہم اجعل القرآن العظیم ربیع قلوبنا ونور ابصارنا وذہاب ہمومنا وغمومنا۔ مازاغ چشمن چھکھ نہٕ نِندٕر از غمی ومت۔ بۄتہِ سوز گٔژھِتھ روزہا بیدار مدیٖنس۔ أمِسٕے شفیق تہٕ غمخوار پیغمبر سٕنٛدۍ اُمتی آسُن چھُ سانہِ خٲطرٕ بوٚڑ فخر تہٕ بوٚڑ مباہات۔ وآخر دعوانا أن الحمد لله رب العالمين.